عربی لینگویج یۄس زن چھِ، عربی زبان یۄس زن چھِ، عربی زبانہِ منٛز چھُ پارٹس آف سپیچ ترٛےٚ۔ یعنی عربی زبانہِ منٛز یُس زن کانٛہہ تہِ وٲرڈ آسہِ، سُہ آسہِ یا اسم، نتہٕ آسہِ فعل، نتہٕ آسہِ حرف۔ امہِ بغٲر آسہِ نہٕ کٕہٕنۍ تہِ۔ اور انگلشس منٛز یُس ناوُن، پروناوُن، ایڈجیکٹو، ایڈورب اور انٹرجیکشن یُس زن انگلشس منٛز چھُ، تِم سٲری چیٖز چھِ عربک کِس اسمس منٛز یِوان۔ عربکس منٛز چھِ تِمن سارنٕے چیٖزن اسم ونان۔ اور یِتھے کٲٹھۍ ونیاو اَسہِ، انگلشس منٛز یُس زن ورب چھُ، تتھ چھِ عربکس منٛز فعل دپان۔ اور انگلشس منٛز یُس زن پریپوزیشن اور آرٹیکل اور کنجکشن یُس زن چھُ، تتھ چھِ عربی زبٲنۍ منٛز کیٛاہ ونان؟ تتھ چھِ عربی زبٲنۍ منٛز دپان، یعنی حرف۔ تتھ چھِ عربی زبٲنۍ منٛز حرف ونان۔ یہِ کریاو اَسہِ بیان پتھ کُن۔ اور آز مزید برونٛٹھ کُن، بیٚیہِ کریاو اَسہِ بیان یہِ کہِ وۄنۍ اگر کانٛہہ وٲرڈ ناوُن چھُ، اَسہِ کِتھ کٲٹھۍ ترِ عربی زبٲنۍ منٛز فِکرِ، کٕم نِشٲنی آسن تتھ ناوُنس، ییٚمہِ سۭتۍ ترِ اَسہِ فِکرِ یہِ وٲرڈ چھُ ناوُن۔ سُہ کریاو اَسہِ بیان، کینٛہہ نِشٲنی، یا بُنیٲدی طور یِم زن کینٛہہ نِشٲنی چھِ عربی زبٲنۍ منٛز، یتھ تہِ وٲرڈس شروٗعس منٛز الف تہٕ لام یی، سُہ آسہِ اسم۔ مثال کے طور پر الحمد وٲرڈ، اتھ الحمد، حمد وٲرڈس چھُ الف تہٕ لام گۄڈنیتھ، اس لیے گوٚو یہِ حمد وٲرڈ چھُ اسم۔ یِتھے کٔنۍ دوٚپ اَسہِ، یتھ وٲرڈس شروٗعس منٛز یتھ وٲرڈس آسہِ الف تہٕ لام، نمبر 1۔ نمبر 2، یتھ شروٗعس منٛز عربی زبٲنۍ ہٕنٛدۍ پریپوزیشنز آسن، حرفِ جار یتھ آسہِ گۄڈنیتھ، تمہِ پتہٕ یُس وٲرڈ آسہِ، سُہ چھُ آسان، یعنی اسم۔ عربی زبٲنۍ منٛز یِم حرفِ جار چھِ، سُہ چھُ فی، من، الی، علی، یِم چھِ کینٛہہ الفاظ۔ بِ، کَ، اگر سٹارٹس منٛز یِمو حرفو منٛز کانٛہہ یی، بِ، فی، الی، لِ، اگر یِمو منٛز کانٛہہ یی، امہِ پتہٕ یُس وٲرڈ آسہِ، سُہ آسہِ تیٚلہِ اسم۔ یہِ دَپہِ اَسہِ بیٛاکھ نِشٲنی۔ مثال کے طور پر للہ، للہ یَتھ چھِ لِ گۄڈنیتھ، اور پتہٕ یُس اللہ چھُ، اللہ، یہِ اللہ وٲرڈ چھُ تیٚلہِ اسم۔ یِتھے کٔنۍ بسم اللہ، بِ، بِ چھُ حرفِ جار، پریپوزیشن، امہِ پتہٕ اسم، یہِ گوٚو ناوُن۔ اور یِتھے کٔنۍ فی سبیل اللہ، فی پتہٕ آو سبیل، یہِ سبیل گوٚو وٲرڈ اسم۔ یہِ گوٚو فی، یِم چھِ کینٛہہ الفاظ۔ اور یِتھے کٔنۍ چھُ عربی زبٲنۍ منٛز یتھ وٲرڈس لاسٹس تنوین یی، دو زبر، دو زیر اور دو پیش، یتھ لاسٹس یی، سُہ چھُ آسان اسم۔ مثال کے طور پر رسول، کتاب، علم، قلم، یتھ آو لاسٹس تنوین، اس لیے دو زبر، دو زیر یا دو پیش، اس لیے یِم گٔے، یِم تہِ کیٛاہ گٔے؟ یِم تہِ گٔے اسم۔ اور یِتھے کٔنۍ یُس عربی زبٲنۍ منٛز مسند الیہ آسہِ، مسند الیہ گوٚو یتھ زن انگلشس منٛز أسۍ ونان چھِ سبجیکٹ، یعنی یتھ متعلق کینٛہہ یی بیان کرنہٕ، تتھ دپو أسۍ مسند الیہ، مسند الیہ۔ یُس مسند الیہ آسہِ، سُہ کیٛاہ چھُ آسان؟ سُہ چھُ آسان اسم۔ مثال کے طور پر قرآنٕچ آیت، لیلۃ القدر خیر، لیلۃ القدر خیر، لیلۃ القدر چھُ بہتر۔ اچھا، یہِ کتھ مُتعلق چلان اتھ سینٹنسس منٛز؟ لیلۃ القدر مُتعلق۔ اس لیے یہِ لیلۃ القدر یُس وٲرڈ چھُ، یہِ لیلۃ القدر وٲرڈ چھُ، یہِ چھُ اسم، یہِ چھُ۔ گوٚو یُس اسم، یُس مسند الیہ آسہِ، مسند الیہ گوٚو یُس سبجیکٹ آسہِ، یتھ مُتعلق کتھ یی کرنہٕ، سُہ چھُ آسان اسم۔ یِتھے کٔنۍ یُس مضاف آسہِ، مضاف گوٚو یتھ مُتعلق، یتھ کُن کانٛہہ، ییٚلہِ اکھ چیٖز یی جوڑنہٕ بیٚیِس چیٖزس کُن، ییٚلہِ اکھ چیٖز یی جوڑنہٕ بیٚیِس چیٖزس کُن، ییٚلہِ اکھ چیٖز یی جوڑنہٕ بیٚیِس چیٖزس کُن، اور یُس چیٖز جوڑنہٕ یی، تتھ دپان چھِ مضاف، اور ییٚمِس کُن جوڑو، تتھ دپو مضاف الیہ۔ یُس مضاف آسہِ، یہِ مضاف تہِ چھُ آسان اسم۔ مثال کے طور پر، خالدٕ سُنٛد موبایل۔ کُس چیٖز آو جوڑنہٕ، کٔمِس کُن آو جوڑنہٕ؟ موبایل آو جوڑنہٕ خالدس۔ گوٚو یہِ موبایل چھُ تیٚلہِ مضاف۔ جوڑنہٕ آو خالدس کُن، گوٚو خالد چھُ مضاف الیہ۔ یُس یہِ مضاف آسان چھُ، یہِ چھُ آسان اسم۔ اور یِتھے کٔنۍ مثال کے طور مضافٕچ مثال بیٛاکھ، یوم القیامت، یوم گوٚو دۄہ، قیامت آخر، یوم القیامت قیامتُک دۄہ۔ گوٚو یُس یہِ یوم القیامت چھُ، اتھ منٛز کُس چیٖز آو جوڑنہٕ؟ یوم آو جوڑنہٕ قیامتس کُن۔ گوٚو یُس یہِ یوم چھُ تیٚلہِ، یہِ کیٛاہ چھُ تیٚلہِ؟ یہِ چھُ مضاف۔ قیامت گوٚو مضاف۔ رسول اللہ، رسول آو جوڑنہٕ اللہ کُن۔ گوٚو رسول گوٚو مضاف۔ کتاب اللہ، کتاب آیہِ جوڑنہٕ اللہ، گوٚو کتاب گوٚو مضاف، اللہ گوٚو مضاف الیہ۔ بیت اللہ، بیت گوٚو مضاف، اللہ گوٚو مضاف الیہ۔ گوٚو یُس یہِ، بیت اللہ، اللہ کا۔ گوٚو مضاف گوٚو یُس چیٖز جوڑنہٕ یی۔ پوٚزس پٮ۪ٹھ، پوٚزس پٮ۪ٹھ، پوٚزس پٮ۪ٹھ۔ مضاف گوٚو پوٚزس پٮ۪ٹھ اور مضاف الیہ گوٚو پوٚزس پٮ۪ٹھ۔ وَنہٕ پوٚزس سمجھِو۔ اچھا، یِتھَے کٔنۍ یُس وٲڈ آسہِ مصغر، یُس وٲڈ آسہِ مصغر، مصغر گوٚو سُہ وٲڈ ییٚمہِ وٲڈ سۭتۍ معنی فِکرِ ترِ، یہِ چھُ، یعنی یَتھ وٲڈَس معنی آسہِ کانٛہہ چیٖز لۄکُٹ آسنُک، کانٛہہ چیٖز حقیٖر تہٕ پست آسنُک، تَتھ وٲڈَس چھِ دَپان مصغر۔ اور یُس وٲڈ مصغر آسہِ، سُہ چھُ آسان اسم۔ سُہ کیٛاہ چھُ آسان؟ مثال کے طور پر، عبیدٌ۔ عبیدٌ گوٚو لۄکُٹ مۄکُٹ بندٕ۔ عابد یا عبد، عبد گوٚو بندٕ۔ عبید گوٚو لۄکُٹ مۄکُٹ بندٕ۔ یہِ توٚر فِکرِ؟ یِتھَے کٔنۍ یُس کُنہِ کُنَتھ منسوٗب یی کرنہٕ، یُس کُنہِ کُنَتھ منسوٗب، یُس کُنہِ شہرس، کُنہِ جایہِ، کُنہِ علاقس کُنَتھ، کُنہِ قبیٖلس کُن منسوٗب یی کرنہٕ، تَتھ دَپان، سُہ منسوٗب تہِ چھُ آسان اسم۔ مثال کے طور پر، مدنیٌ، مدینہس کُن منسوٗب آو کرنہٕ۔ یہِ مدنیٌ وٲڈ چھُ اسم۔ مکیٌ یا امیٌ، یہِ توٚر فِکرِ؟ کشمیریٌ۔ یُس یہِ چھُ، یِم کیٛاہ چھِ؟ یِم چھِ سٲری وٲڈ، یِم چھِ منسوٗب۔ ییٚلہِ منسوٗب چھِ، اس لیے یِم گٔے تیٚلہِ اسم، یِم گٔے تیٚلہِ اسم۔ اسی لیے یِتھَے کٔنۍ یُس تہِ وٲڈ تثنیہ آسہِ، تثنیہ گوٚو ڈیول، یعنی یَتھ تہِ وٲڈَس زٕ آسہِ، یعنی زٕہُک معنی آسہِ، یَتھ تہِ وٲڈَس زٕہُک معنی آسہِ، سُہ کیٛاہ گوٚو؟ سُہ تہِ چھُ آسان یعنی اسم۔ یُس تثنیہ وٲڈ آسہِ، تثنیہ عربی زبٲنۍ منٛز چھِ واحد دَپان أکِس، تثنیہ دَپان دۄن۔ یُس دۄن خٲطرٕ وٲڈ استعمال آسہِ گژھان، تَتھ چھِ دَپان تثنیہ، اور تثنیہ یُس وٲڈ آسہِ، سُہ تہِ چھُ آسان کیٛاہ؟ سُہ تہِ چھُ آسان اسم۔ مثال کے طور پر، رجلان گٔے زٕ مرد۔ گوٚو یہِ زٕ مرد آسُن، وٲڈ چھُ دۄن مردن ہُنٛد معنی، اس لیے گوٚو یہِ اسم۔ یِتھَے کٔنۍ یُس وٲڈ جمع آسہِ، دۄیو کھۄتہٕ زیادَن خٲطرٕ یُس عربِکس منٛز استعمال گژھان، تَتھ چھِ وَنان جمع۔ اور یُس جمع آسہِ وٲڈ، سُہ جمع وٲڈ چھُ عربِکس منٛز آسان اسم۔ اور یِتھَے کٔنۍ یُس وٲڈ موصوٗف آسہِ، موصوٗف یَتھ زَن اِنگلِشَس منٛز أسۍ وَنان چھِ کالِفایڈ ناوُن، ڈِسکرایبڈ ناوُن۔ یُس وٲڈ کالِفاے یی کرنہٕ، ڈِسکرایب یی کرنہٕ، یعنی یَتھ وٲڈَس مُتعلق مزیٖد جانکٲری یی دِنہٕ۔ مثال کے طور پر موبایل۔ وۄنۍ چھَنہٕ پَے اَمہِ موبایلُک رنٛگ کیُتھ چھُ، کرٛہُن چھا، وۄزُل چھا، سفید چھا، سبٕز چھا۔ وۄنۍ دَپو أسۍ کرٛہُن موبایل، کرٛہُن موبایل۔ گوٚو کرٛہنہِ سۭتۍ آیہِ مزیٖد جانکٲری، وضاحت کرنہٕ اَمہِ موبایل۔ گوٚو کرٛہُن وٲڈ گوٚو صفت، نعت، ایڈجیکٹو، اور موبایل وٲڈ گوٚو موصوف، منعوت، کالِفایڈ ناوُن، کالِفایڈ۔ گوٚو یُس موصوف چھُ آسان، ییٚمِس مُتعلق مزیٖد جانکٲری یی دِنہٕ، ییٚمہِ سٕنٛز اچھٲیی، بُرٲیی، کیفیت، حالت یی بیان کرنہٕ، سُہ وٲڈ تہِ چھُ آسان اسم۔ تَتھ چھِ دَپان موصوف۔ مثال کے طور پر، عین جاریۃ۔ عین گوٚو چشمہٕ، جاریہ گوٚو جٲری۔ عین، چشمہٕ۔ اما یہِ چشمہٕ چھا رٕکِتھٕے کِنہٕ یہِ چھُ پکان؟ گوٚو اَتھ چشمَس مُتعلق آو جانکٲری دِنہٕ تہِ۔ سیکنڈ جاریہ وٲڈ، گوٚو جاریہ وٲڈ گوٚو صفت، عین وٲڈ گوٚو موصوف۔ گوٚو عین وٲڈ یُس زَن چھُ موصوف، یہِ چھُ تیٚلہِ اسم۔ یِتھَے کٔنۍ یَتھ وٲڈَس لاسٹَس گول تا آسہِ آسان، سُہ وٲڈ چھُ آسان اسم۔ سُہ وٲڈ کیٛاہ چھُ آسان؟ یَتھ وٲڈَس لاسٹَس کیٛاہ آسہِ؟ گول تا، سُہ وٲڈ چھُ آسان، سُہ وٲڈ چھُ آسان اسم۔ مثال کے طور پر، امۃ، امۃ، امت، قوم۔ گوٚو یہِ امۃ وٲڈ یُس زَن چھُ، اَتھ چھُ گول تا لاسٹَس، اس لیے گوٚو یہِ اسم۔ مسلمۃ، مسلم، مسلمان۔ اَتھ چھُ گول تا لاسٹَس، اس لیے گوٚو یہِ مؤنث۔ یِتھَے کٔنۍ ییٚلہِ کانٛہہ وٲڈ آسہِ منادا، منادا گوٚو ییٚمِس ندا یی دِنہٕ۔ منادا گوٚو ییٚمِس ندا یی دِنہٕ، ییٚمِس آلو یی کرنہٕ۔ ییٚمِس آلو یی کرنہٕ، سُہ تہِ چھُ آسان اسم۔ سُہ کیٛاہ چھُ آسان؟ مثال کے طور پر، یا نار، اے نار۔ گوٚو اَتھ منٛز کٔمِس آو آلو دِنہٕ؟ نارس۔ گوٚو نار گوٚو منادا۔ یُس منادا چھُ آسان، سُہ چھُ آسان اسم۔ یا ابراہیم، اے ابراہیم۔ یا ابراہیم، اے ابراہیم۔ اے ابراہیم۔ گوٚو یُس یہِ ابراہیم چھُ اَتھ منٛز، ابراہیم گوٚو منادا۔ ییٚلہِ منادا چھُ ابراہیم، اس لیے یہِ ابراہیم وٲڈ یُس زَن چھُ، یہِ ابراہیم وٲڈ چھُ منادا اور یہِ چھُ تیٚلہِ اسم، یہِ چھُ تیٚلہِ اسم۔ یہِ توٚر فِکرِ؟ یہِ اوس کینٛہہ عربی گرٛامر کِس سلسلس منٛز کینٛہہ بُنیٲدی چیٖز، یعنی اسمٕچ کینٛہہ نِشٲنی، تہٕ مزیٖد انشاءاللہ اتھ مُتعلق کرٕ بہٕ برونٛٹھ کُن بیان۔ اور امہِ پتہٕ یُس زن اسہِ ٹاپک چھُ، یُس اسہِ پروگرام